اسہِ اوس ناو محمد سلطان. اَسہِ گٔے تقریٖباً وٕنیُک تام یہِ ہسا یہِ ژور پیٖری آسان اَسہِ گٔمژٕ. اَسہِ اوس گۄڈٕ بٔڈبَب, پَتہٕ اوس اَسہِ یہِ پَتہٕ اوس تَمہِ پَتہٕ نانۍ اَسہِ, پَتہٕ اوس مول, تَمہِ پَتہٕ چھِ ژوٗرِم پوٗرِ چھِ أسۍ. گۄڈٕ چھِ أسۍ کَران کٲم, یُتھُے اَسہِ گاڈٕ چھِ واتان أسۍ چھِ یِمَن کَڑان کٲم, گۄڈٕ کوٚڑُکھ ڈوٚمب, ڈوٚمب کٔڑِتھ پَتہٕ چھِ أسۍ چھَلان. چھَلنہٕ پَتہٕ چھِ أسۍ لاگان یَتھ, وٕچھِو تُہۍ برونٛہہ کَنہِ یُس گاسہٕ چھِ اَتھ پٮ۪ٹھ چھِ پٮ۪وان یِم لاگان أکِس دۄن گٲنٛٹَن. زٕ گٲنٛٹہٕ باد چھِ باسان یِم تھوڑا اَسہِ گٔے یِم خۄشِک, پَتہٕ چھِ أسۍ کَران کٲم, دِوان یِمَن نار اَتھ. پَتہٕ کَران چھِ کٲم, یۄس اَسہِ باسے اَتھ منٛز گۄڈنِکی نارَس پٮ۪ٹھ آیہِ یِم تہٕ گوٚو ٹھیٖک, اگر نہٕ اَسہِ پٮ۪وان پَتہٕ یِم وٕچھِنۍ اَتھ منٛز کۄس کۄس چھِ نیٖج, سۄ ٲسۍ تُلٕنۍ واپَس رِپیر کَرٕنۍ, لاگٕنۍ بیٚکِس کھٔلِس پٮ۪ٹھ. چھِ اَدٕ چھِ گژھان پھۄر تَیار. پھۄر ہیٚکِو تُہۍ تقریٖباً وۄنۍ یُس یہِ چھُ سُہ ڈِش اَکھ یُس شہرِ سرینَگرٕکۍ لُکھ چھِ زیادٕ کھٮ۪ن یہِ ہسا یہِ کھٮ۪وان. گامُک چھِ اَتھ منٛز کَران کَمٕے پَہَم بروس. یہِ چھُ ہیٚکِو تُہۍ پرٛانٮ۪ن پِرٛژھِتھ کہِ پھۄر کَمَن چیٖزَن ٲس دَوا. یہِ چھُ شہرکِسٕے زیادٕ پَہَم پَتہ, بیٚیہِ تہِ پرٛانٮ۪ن نَیَن اگر وَنُن تِم دَپَن یہِ چیٖز گَنٛدا, یہِ نہیں کھا سکتے ہم, یہِ بُناوا یا کیٛاہ. یہِ چھِ پرٛٲنۍسٕے پَتہ یہِ پھۄر کَتھ چھِ وَنان. بیٚیہِ ٲسۍ یَتھ ییٚتہِ ٲسۍ کٔشیٖرِ منٛز پرٛٲنۍ بَٹہٕ, تِمَن تہِ ٲس پَتہ. تِم تہِ آسان جَمہِ دَپان أسۍ کھٮ۪مہٕ ہاو پھَرِ یا أسۍ کھٮ۪مہٕ ہاو نَدٕرۍ. نہ نہ نہ, یِم تیٖتیٛاہ وسیٖلٕے چھِنہٕ اَسہِ, أسۍ سوزوکھ یِم جوٚم. مطلب جیٚمِس منٛز کٕم کھٮ۪ن تِمَن آسہِ وۄنۍ تَتہِ کھٮ۪ن بَٹہٕ کٲشِرۍ یِم بَٹہٕ تَتہِ چھِ, تِمَن آسہِ وۄنۍ مِزاز بَدلیومُت, تِمَن آسہِ وۄنۍ نَیہِ سَر یہِ بَدلہٕ ڈِشَن ہُنٛد ژامُت مِزاز یہِ ہَسا یہِ عادت گوٚمُت. تِم ہٮ۪کَن نہٕ مےٚ باسان آز پھوٚر کھٮ۪تھ کینٛہہ. بیٚیہِ آسَن تِمَن تہِ نٔو جَنریشَن, تِمَن منٛز کَتہِ آسَن تِم پرٛٲنۍ وۄنۍ تہٕ تِم کھٮ۪ن پھَرِ. واریاہ مُشکِل کار حظ, واریاہ مُشکِل. ییٚتہِ ٲسۍ مٲنۍتو تُہۍ, اگر ییٚتہِ گَرٕ 50 ٲسۍ کَران, ییٚتہِ چھِ وٕنکٮ۪س کَران زٕ گَرٕ یا ترٛےٚ گَرٕ کَران مُشکِلی سان. کیٛازِ تَتھ چھُ وجہ, یَتھ چھُ مین چیٖز, یَتھ چھُ محنت. دوٚیِم یُس اَمیُک مِٹیٖریَل چھُ, یہِ چھُنہٕ وۄنۍ مطلب بَنان صحیح کینٛہہ. وۄنۍ اگر بَنہِ تہِ, یہِ چھُ بَنان واریاہ درٛوٚگ. نہ نہ, مےٚ چھِ پانَس زٕ بَچہِ, مےٚ چھُنہٕ باسان نہ تِم ہٮ۪کَن, تِم چھِ پٔرۍمٕتۍ لیٚکھمٕتۍ بَچہِ, تِم ہٮ۪کَن نہٕ یہِ کٔرِتھ کینٛہہ. کیٛازِ یہِ اوس اَسہِ مطلب اَسہِ اوس مٲلۍ ہوومُت, سُہ چھُنہ وَنان سُہ کٲشِر کَہاوَت چھِ کہِ کۄکُر تَچان تہٕ پوٗت ہیٚچھان. تِم پوٗت ٲسۍ أسۍ, سٲنۍ شُرۍ چھِنہٕ تِمو پوٗتیو منٛز کینٛہہ. اَتھ یہِ مۄکلہِ سانہِ پَتہٕ یہِ کار, یہِ کار مۄکلہِ, یہِ مۄکلہِ, یہِ ہیٚکہِ نہٕ. تَتھ چھِ وجہ, یۄس محنت یُس برداشت مےٚ چھِ, سُہ چھُنہٕ میٲنِس بَچَس منٛز کینٛہہ. أزکِس بَچَس منٛز چھُنہٕ تیوٗتاہ. بیٚیہِ چھِ أزیُک بَچہِ پوٚرمُت لیٚکھمٕتۍ, أسۍ ٲسۍ اَن پَڑھ, اَسہِ چَلیو اَن پَڑھ حِسابَس منٛز کوٚر اَسہِ یہِ کار. أزِکۍ بَچہِ چھِ پٔرۍمٕتۍ لیٚکھمٕتۍ, تِم چھِ دَپان اَسہِ گژھِ رٮ۪پٹیشَن خراب اَمہِ سۭتۍ. کیٛازِ تَتھ چھِ وجہ, یَتھ کیٛازِ رٮ۪پٹیشَن کیٛازِ گژھِ خراب. یہِ چھِ مٲنۍتو تُہۍ بازرَس منٛز بِہُن پَٹرِ پٮ۪ٹھ, ییٚمہِ خٲطرٕ چھُنہٕ دُکان تہِ کینٛہہ. ییٚتہِ چھِ اَکھ چیٖز, کُنہِ ساتہٕ کُنہِ جایہِ اگر کانٛہہ دُکاندارا تیُتھ پیوٚو, سُہ چھُ دَپان أمِس ہے وۄتھ سا توٚتھَے تھوٚد یہِ پھوٚتھ نیسا ہوکُن. یہِ چھُنہٕ سُہ مُکمٔلی کار. بیٚیہِ چھُ یہِ دۄن رٮ۪تَن, ترٛیٚن رٮ۪تَن خٲطرٕ, سیٖز مطلب بَہَن رٮ۪تَن خٲطرٕ چھُنہٕ کار. اِسلیے نٔو جَنریشَن ہیٚنۍ اَمہِ کارُک ناوٕے. مٔزوٗرۍ کَران. أسۍ ٲسۍ کَران قٲلیٖن کار, تَتھ تہِ سُہ تہِ ووٚٹھ گورمٮ۪نٛٹَن, ووٚٹھ تَتھ تہِ. ییٚتہِ اوس قٲلیٖن کار, یہِ خاص کَر آنٛچارَن منٛز اوس قٲلیٖن کار آسان. لُکھ ٲسۍ بَچان, کورِ گوٚبُر ٲسۍ نَکھٕ وَسان, مکان آسہِ ہا کٲنٛسہِ بَناوُن, خاندَر آسہِ ہا کٲنٛسہِ کَرُن, سُہ اوس قٲلیٖن کار رۄپیہِ. سُہ کار مینو گورمٮ۪نٛٹَن اَنٛد ہٮ۪تھٕے. تَتھ چھُ وجہ, ییٚتہِ آے ایٖرٲنۍ قٲلیٖن آیہِ ییٚتہِ. وۄنۍ چھِ نیٚبرٕ تہِ اگر کٕنان چھِ کانٛہہ قٲلیٖن, سُہ چھُ آسان ایٖرٲنی, کانٛہہ خال, کانٛہہ کانٛہہ چھِ کٲشُر. ییٚتہِ ٲسۍ یِم زٕ کار کٲشِر, خاص کَر کیٛازِ زٕ ترٛےٚ کار ٲسۍ. اَکھ اوس اَتھ منٛز یہِ پھَرِ کار, بیٚیہِ اوس قٲلیٖن کار, بیٚیہِ ٲسۍ یِم اَتھٕ کامہِ ٲسۍ, یۄس یہِ ٹیبہٕ کٲم ٲس, تِم بیٚہنایہِ گورمٮ۪نٛٹَن اَنٛد ہٮ۪تھٕے. تَتھ آیہِ شالَس آو اَمرَتسَر شال, قٲلیٖنَس آو ایٖرٲنۍ قٲلیٖن, تہٕ پھَرِ نِش پھَرِ آو نہٕ وٕنہِ کِہیٖنۍ. پھَرِ چھِ وٕنہِ اَسہِ دۄن ترٛٮ۪ن گَرَن نِش محدوٗد یہِ کار, تہٕ بَس. چلو شُکریہ, بَس باقٕے وَسلام.